السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اَسہِ چھِ وۄمید زِ تُہۍ سٲری ٲسِو بصحت سلامت۔ اللہ تعالیٰ تھٲیتن تۄہہِ تہٕ اَسہِ پننِس حفظ امانس منٛز۔ ریسِپی سۭتۍ سۭتۍ کرٕ بہٕ یتھ ویڈیوس منٛز تۄہہِ سۭتۍ کینٛہہ خاص نسخہٕ تہِ شیئر۔ یتھ ویڈیوس منٛز کرٕ بہٕ تۄہہِ سۭتۍ گۄڈٕ آل، یتھ أسۍ مدیٖنہ آل تہِ چھِ ونان، امِچ ریسِپی شیئر۔ پننہِ وارِ منٛز أنۍ اَسہِ تازٕ تازٕ آل کٔڑِتھ۔ اَلہِ چھِ گۄڈٕنیتھ یہِ چھِلکہٕ پوٗرٕ پٲٹھۍ صاف کرُن۔ بہٕ کرٕ یہِ کامہِ ہن تہٕ سۭتی کرٕ بہٕ تِم زٕ نسخہٕ بیٚیہِ رِپیٖٹ، یِم مےٚ پٔتمِس ویڈیوس منٛز ٲسۍ ؤنۍمٕتۍ۔ تہٕ تَمہِ علاوٕ وَنہٕ بہٕ کولیسٹرال لیول اگر زیادٕ گژھِ تہٕ تۄہہِ کیٛاہ پَزِ کَرُن، اَمہِ باپتھ تہِ وَنہٕ بہٕ تۄہہِ گۄڈٕنیتھ نسخہٕ۔ کولیسٹرال گژھُن مطلب گوٚو خوٗنَس منٛز چربی ہُرٕنۍ، تہٕ یہِ چربی چھِ اِنسان سٕنٛدِس سٲرسٕے جسمَس منٛز تہِ ہُران، ییٚمہِ سۭتۍ اِنسانَس وزن چھُ زیادٕ گژھان۔ وۄنۍ گوٚو، کینٛہَن لُکَن چھِ آسان وزن زیادٕ، البتہ بلڈ کولیسٹرال چھُ تِمَن نارمل آسان۔ وۄنۍ یِمَن بلڈ کولیسٹرال زیادٕ چھِ آسان، تِمَن چھِ آسان، اللہ تعالیٰ بچٲیِن، ہارٹ اٹیک گژھنٕکۍ چانسز زیادٕ پَہَن۔ اس لیے پَزِ نہٕ یہِ لایٹلی نیُن کینٛہہ، اَتھ پَزِ سٮ۪ٹھاہ پرہیز کَرُن۔ یِتھٮ۪ن پیشنٹن پَزِ تیٖل تہٕ فیٹ دار چیٖز ایوایڈ کَرٕنۍ۔ اَمہِ علاوٕ پَزِ تۄہہِ یہِ نُسخہٕ استعمال کَرُن، یعنی کہِ تۄہہِ چھُ اَکھ پاو زیُر اَنُن، سُہ چھُ ڈرٛاے روسٹ کَرُن تہٕ تَمہِ پَتہٕ چھُ سُہ پیٖسِتھ تھاوُن کُنہِ بٲتلہِ ہِنٛدِ منٛز۔ تہٕ اَمہِ پَتہٕ چھُ تۄہہِ روزانہٕ صُبحَس شامَس أکِس گرم آبہٕ گِلاسَس منٛز اَکھ چمچہٕ یہِ زیٖرا پوڈَر ایڈ کَرٕنۍ۔ سۭتی چھِ اَتھ تھوڑا سا ماچھ رَژھِ ہنا اَکھ ترٛاوٕنۍ تہٕ پٕلس چھُ ترٛاوُن اَتھ اَکہِ لیٚمبیُک رَس۔ یِہوٚے چھُ تۄہہِ اَکھ گِلاس صُبحن تہٕ اَکھ گِلاس شامَن روزانہٕ چیوٚن تیٖتِس کالَس، ییٖتِس کالَس تۄہہِ پرٛابلِم سالوٗ گژھِ۔ وۄنۍ گوٚو، یِمَن وزن زیادٕ آسہِ، فیٹ آسہِ، تِم تہِ ہٮ۪کَن، یا فیٹی لِور آسہِ، تِم تہِ ہٮ۪کَن یہِ نُسخہٕ استعمال کٔرِتھ۔ تہٕ یہِ چھُ آتھنٹِک تہٕ آزموٗدٕ نُسخہٕ۔ تُہۍ کٔرۍتو یہِ استعمال تہٕ تۄہہِ لَگہِ پانَے پَتہ۔ اللہ تعالیٰ بخشنو شفا۔ کینٛہہ وِوَر چھِ منٛگان مےٚ گاوٹہٕ باپتھ نُسخہٕ۔ گاوُٹ مطلبٕے گوٚو یوٗرِک ایسڈ زیادٕ گژھُن۔ أسۍ چھِ وَنان گاوُٹ تہِ۔ پٔتمِس ویٖڈیوَس منٛز اوس مےٚ تۄہہِ اَمہِ باپتھ نُسخہٕ ووٚنمُت، وۄنۍ گوٚو بہٕ کَرٕ رِپیٖٹ تہِ۔ یَپٲرۍ کِنٮ۪تھ کَرو گۄڈٕ ریسِپی مُتعلِق کَتھ۔ آل مۄکلٲو مےٚ اَصٕل پٲٹھۍ نِکرٲیِتھ، چھٔلِتھ چھٔکِتھ تھٲوٕم تہٕ وۄنۍ ترٛوو مےٚ یَپٲرۍ کِنۍ تایہِ منٛز تیٖل۔ تیٖل یُتھُے کارنہٕ آو تہٕ اَتھ پٮ۪ٹھ ترٛوو مےٚ اوٚڑ گَنٛڈٕ کترٲوِتھ۔ یہِ گَنٛڈٕ رَس کَرَن بہٕ فرٛاے تہٕ سۭتی کَرٕ بہٕ اَتھ سۭتۍ زِرۍ چمچہٕ اَکھ تہِ ایڈ۔ زِرۍ چمچہٕ ترٛاونہٕ پَتہٕ کَرَن بہٕ اَتھ منٛز آل تہِ ایڈ تہٕ آل چھِ مےٚ فرٛاے کَرٕنۍ۔ وۄنۍ بوٗزتَن یوٗرِک ایسڈ یعنی کہِ گاوُٹ وٲلۍ تہِ نُسخہٕ۔ تۄہہِ چھِ اَکھ چمچہٕ اجوایِن تہٕ أدرَکُک اَکھ ٹُکرٕ آبَس دۄن گِلاسَن منٛز بویِل کَرُن۔ تیوٗتاہ بویِل چھُ کَرُن زِ اَکھ گِلاس آب گژھِ ژَمُن۔ پَتہٕ یُس تَتھ اَکھ گِلاس روزِ، سُہ چھُ ہَنا شیہلاوُن، یعنی کہِ سۄکھوُشُن سۄکھوُشُن گژھِ پَتہٕ سُہ آسُن تہٕ تَتھ سۭتۍ چھُ اَکہِ لیٚمبیُک رَس کَرُن ایڈ تہٕ یِہوٚے چھُ تۄہہِ اَکھ گِلاس صُبحن تہٕ اَکھ گِلاس شامَن روزانہٕ چیوٚن تہٕ اللہ تعالیٰ بخشِن تۄہہِ شفا۔ فیٹی لِورٕ باپتھ تہِ کَرٕ بہٕ نُسخہٕ رِپیٖٹ۔ وۄنۍ گوٚو گۄڈٕ کَرو ریسِپی مُتعلِق کَتھ۔ اَلہٕ کَرِ مےٚ فرٛاے تہٕ یِمَن کوٚر مےٚ نوٗن تہِ ایڈ تہٕ یِم تھایہِ مےٚ تانٮ۪تھ ٹھانہٕ ہَن دِتھ تہٕ یِمَن نیرِ پَنُن آب تہٕ اَتھ منٛز نرمَن یِم تھوڑا ڈَکنہٕ دِنہٕ سۭتۍ۔ یَپٲرۍ کِنۍ ٲسۍ مےٚ تھٲیمٕتۍ ٹماٹر بویِل کٔرِتھ تہٕ یِمَن تُلہٕ بہٕ دٮ۪لہٕ ہَن تھوٚد تہٕ یَتھ مِکسرَس منٛز بَناوٕ بہٕ یِمَن ٹماٹر پیوٗری۔ تہٕ فیٹی لِورُک نُسخہٕ تہِ کَرٕ بہٕ وۄنۍ رِپیٖٹ۔ یِمَن تہِ فیٹی لِور آسہِ، تِمَن پَزِ ٲملہٕ پوڈَر اَکھ چمچہٕ، شہد اَکھ چمچہٕ تہٕ اَکہِ لیٚمبیُک رَس ترٛاوُن گرم آبَس منٛز تہٕ سُے گرم آبہٕ گِلاس پَزِ تِمَن صُبحن اَکھ تہٕ شامَن اَکھ گِلاس چیوٚن۔ ییٖتِس کالَس گٔے ٹماٹر پیوٗری تہِ تیار تہٕ وۄنۍ تُلہٕ بہٕ تایہِ ٹھان تھوٚد۔ تُہۍ وٕچھتو، یِمَن اَلَن چھُ تھوڑا سا رَس درٛامُت تہٕ یِمَن دِمہٕ بہٕ کھَلنہٕ زٕ ژور۔ سۭتی کَرٕ بہٕ یِمَن کینٛہہ مصالہٕ تہِ ایڈ تہٕ تُہۍ وٕچھتو ویٖڈیو ٲخرَس تام تہٕ مےٚ چھِ تۄہہِ سۭتۍ بیٚیہِ کینٛہہ ہیٚلتھ ٹِپٕس تہِ شیئر کَرٕنۍ۔ گۄڈٕنٮ۪تھ ترٛوو مےٚ یَتھ دالچیٖن رَژھِ ہنا اَکھ تہٕ بیٚیہِ ترٛٲیمَس مرژٕ پھٔلۍ زٕ ژور تہٕ گرم مصالہٕ، بٲدیان، اجوایِن تہٕ لیٚدٕر مرژٕوانٛگُن۔ اَمہِ پَتہٕ دِمہٕ بہٕ یِمَن کھَلنہٕ زٕ ژور تہٕ یِم مصالہٕ کَرَکھ بہٕ فرٛاے تہٕ یِم رَلاوَکھ بہٕ یِمَن اَلَن سۭتۍ اَصٕل پٲٹھۍ۔ یِمو مصالو علاوٕ ہٮ۪کو أسۍ اَتھ بٔڑ ٲل تہٕ سبٕز ٲل تہِ ایڈ کٔرِتھ تہٕ سُہ چھُ تُہٕنٛز مرضی۔ یَتھ اَلہِ منٛز اگر أسۍ صرف لیٚدٕر، مرژٕوانٛگُن، نوٗن، بٲدیان پھوٚل تہٕ زِرُے یوت کَرو استعمال، توٚپتہٕ تہِ چھِ یہِ اَل بَڑٕ مَزٕدار گژھان۔ بیٚیہِ چھِ یہِ اَل یِوان تقریٖباً چھَس بہٕ یہِ پانٛژو طریٖقو رَنان تہٕ پانٛژھ سِنۍ ہٮ۪کو أسۍ اَتھ بَنٲیِتھ۔ پانٛژِ لَٹہِ اگر أسۍ یہِ کھٮ۪مو تہٕ پانٛژِ طریٖقہٕ ہٮ۪کو أسۍ یہِ رٔنِتھ۔ وۄنۍ کٔرۍ یَتھ سٹیجَس پٮ۪ٹھ مےٚ یَتھ یِم ٹماٹر ایڈ تہٕ یِم ٹماٹر تہٕ اَل کَرَکھ بہٕ اِکوَٹَے فرٛاے۔ وۄنۍ گوٚو اَتھ چھُ دیُن حساب سان کھلن، اتھ گژھِ نہٕ وون گژھُن کینٛہہ تہٕ الہٕ گژھن روزنہِ تھوڑا ثوبوٗت ثوبوٗت۔ ییٚتٮ۪ن کرٕ بہٕ تۄہہِ یہِ کتھ گوشہِ گُزار زِ یِمن ترٛٮ۪ن تکلیٖفن باپتھ مےٚ تۄہہِ نُسخہٕ ؤنۍ، یِمن ترٛٮ۪نوٕنی تکلیٖفن منٛز پزِ خصوٗصاً اِنسانس تیٖل تہٕ فیٹہٕ دار چیٖز ایوایڈ کرٕنۍ تہٕ واک پزِ کرُن واریاہ تہٕ بیٚیہِ پزِ ترٛیش چیٚنۍ خوٗب سۄکہٕ وٕشِنۍ سۄکہٕ وٕشِنۍ ترٛیش۔ یپٲرۍ کِنۍ گٔے اَلہٕ تہٕ ٹماٹر بالکل اصل پٲٹھۍ فرٛاے تہٕ وۄنۍ کٔرۍ مےٚ ییٚتٮ۪تھ یَتھ سبٕز مرژٕوانٛگن تہِ ایڈ تہٕ اَتھ دِمہٕ بہٕ کھلنہٕ زٕ ژور تہٕ اَتھ چھِ آبہٕ چونٛچہٕ اکھ یا زٕ کَرٕنۍ ایڈ۔ اگر لٲو اَلہٕ آسہِ تہٕ تیٚلہِ چھِ اَتھ کَمٕے آبہٕ ہن ایڈ کَرٕنۍ، اگر دٔر اَلہٕ آسہِ تیٚلہِ ہٮ۪کو زیادٕ تہِ کٔرِتھ۔ تہٕ مےٚ ٲس یہِ اَلہٕ لٲو تہٕ بہٕ کَرٕ اَتھ آبہٕ چونٛچہٕ اکھ ایڈ۔ سۭتی کَروس ہوٚچھ میتھِ رَژھِ ہنا تہِ ایڈ تہٕ یہِ چھِ اوپشنل۔ اَمہِ پَتہٕ تھاوٕ بہٕ اَتھ ٹھانہٕ ہن دِتھ تہٕ 2 یا 3 مِنٹَن کَرَن بہٕ یہِ کُک۔ ییٚتٮ۪ن کَرٕ بہٕ تۄہہِ اَکھ رِکویسٹ زِ اگر تۄہہِ سٲنۍ أزِچ ریسپی ٹارِ کھٔژ، ویٖڈیو کٔرۍزیون لایک تہٕ پنٛنٮ۪ن سٲتھیَن سۭتۍ کٔرۍزیون شِیر۔ وٕچھتو، 2 مِنٹہِ پَتہٕ چھِ اَلہٕ تہٕ ٹماٹر گرٛٮ۪کان تہٕ وۄنۍ دِمہٕ بہٕ اَتھ کھلنہٕ زٕ ترٛےٚ تہٕ اَتھ چھِ یہِ گرٛیوی تھوڑا موٚٹ پَہَن بَناوٕنۍ، تِکیٛازِ ٹماٹرَن تہٕ اَلَن چھُنہٕ رَس شوٗبان کینٛہہ۔ وٕچھتو وۄنۍ، ماشاء اللہ، ماشاء اللہ، اَلہٕ تہٕ ٹماٹر گٔے تیار۔ وۄنۍ چھَکوس پٮ۪ٹھ یہِ تازٕ تازٕ سبٕز دانہِ وَل۔ ییٖژاہ تۄہہِ پَسنٛد آسہِ، تیٖژاہ دانہِ وَل ہیٚکِو تُہۍ اَتھ پٮ۪ٹھ لَگٲوِتھ تہٕ ٹماٹر چھِ سٮ۪ٹھٕے مَزٕدار بَنان۔ اِنشاء اللہ الرحمن یِمو نٔیِس ویٖڈیوَس منٛز تُہٕنٛدِ باپَتھ بیٚیہِ کانٛہہ نٔو ڈٲلۍ ہٮ۪تھ۔ توٚتام تُہۍ تہٕ أسۍ اللہ تعالیٰ ہَس حوالہٕ۔ اللہ نگہبان۔